یس نہٕ آسہِ تہنٛدِ مہرُک بہرا۔ سُہ بیٚیہِ ؤنۍزٮ۪م نعوذ باللہ۔ نعوذ تس آسہِ لیوٚکھمُت بین سطور ابرارن منٛز من رحمت آسہِ معذب مخلد۔ درجے۔ فرماوان، پگاہ ییٚلہِ آسہِ پٲے کم پتھ بر لبہِ کوثر۔ پگاہ ییٚلہِ آسہِ کرِ لبہِ مبارک واد ییٚمے تقریٖرِ۔ کرِ لبہِ مبارک واد پگاہ ییٚلہِ آسہِ پٲے کم بر بر لبہِ کوثر، ییٚلہِ آسہِ ییٚمے تقریٖرِ کرِ لبہِ مبارک واد۔ فرماوان، فرماوِ شاہ پرست بہشت کِس ولس۔ فرماوِ شاہ گژھ بیٚہہ رٲچھ وارٕ کر خبر گیری۔ گژھ بیٚہہ رٲچھ وارٕ۔ عباس علیہ الصلوۃ والسلام۔ آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ کیا فرماوان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، جبرائیل امین علیہ السلام۔ فرمایس یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُے از در یس آسہِ دردس، ژٕ ترٛٲوزٮ۪ن یعنی وزیری دیُتمُت نبیش تۄہہِ واگُزار۔ یس سرٹیفکیٹ دِژمٕژ آسہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ فرماوان رسول خدا صلی اللہ علیہ وآلہ وسلم جبرائیل امین علیہ الصلوۃ والسلامس، یس مۄہر آسہِ پانہٕ کٔرمٕژ علی مرتضیٰ علیہ الصلوۃ والسلامن، سُے ترٛٲوزٮ۪ن جنتٕکہِ دروازٕ۔ فرمایس یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُے از در یس آسہِ دردس، ژٕ ترٛٲوزٮ۪ن۔ نوشتَے واگُزار میٲنی وزیر، دیُتمُت نوشتَے۔ اسہِ تہِ کٔرۍزِ بدستی امیر المومنین علی ابن ابی طالب علیہ السلام جنتٕچ سۄ سرٹیفکیٹ حٲصِل۔ علی مولا علی علیہ السلام، بلند صلوات۔ اللهم صل على صاحب دعا کر، خدایا، اگر بہٕ اَمہِ دروازٕ ژاس، اگر نہٕ مےٚ چھِ پتہ، مےٚ چھَنہٕ سَمجھ۔ اما اکھ دعویٰ چھُ، بہٕ چھُس راتھ دۄہ آسان ودان مظلومِ کربلا امام حسین۔ مےٚ دوٚپمَس سوال، کس مظلومِ کربلا امام حسین علیہ الصلوۃ والسلام سُنٛد؟ دوٚپمَس، پروردگار، وسیلہٕ تہٕ شفیع چھُ سُے امام حسین علیہ الصلوۃ والسلام۔ أسۍ تہِ وَنوس، پروردگارا، اَسہِ تہِ کٔرۍزِ جنت نصیب، سانٮ۪ن گۄنہَن کٔرۍزِ گُزران۔ اما یہِ صاحب دعا کران، أسۍ تہِ تُلو اَتھ، أسۍ تہِ سپدو دستِ دعا أمِس صاحبس سۭتۍ۔ یِتھ پٲٹھۍ چھِ دعا کران، دپان، خدایا، شفیع چھُس۔ امام حسینٕنۍ بے کسی تہٕ پیٖری امام تِکیٛازِ ییٚلہِ تس بایو تہٕ قبرو لد ترٛوو میدانِ کربلاہس منٛز، پتہٕ روٗد تنہا امام حسین علیہ السلام۔ ودان عباس بایو، بہٕ ہسا تنہا روٗدُس عباس بایو۔ ییٚلہِ امام حسین علیہ السلام سۭتۍ نیران گٔے کربلٲیِس میدانس منٛز۔ ییٚلہِ سۄر فوج ؤنِو نا کُنُے روٗد اَتھ۔ غریٖب مظلوٗم امام حسین۔ ییٚلہِ سۄر فوج موٗد اَتھ۔ نہ بادشاہ اکھ سون مظلوٗم۔ اتھ کیٛاہ اوس ونان؟ اتھ ؤنِو نا دٔچھُن تہٕ کھووُر وٕچھان، دٔچھُن تہٕ کھووُر۔ امام حسینٕنۍ بٲے۔ اتھ اوس دٔچھُن تہٕ کھووُر۔ نرِ تُلۍ تُلۍ لیلہٕ کران عباس بایے، بایے، کتہِ روٗد ہم عباس؟ ووٚتنس ما بایو، مےٚ وَن ژٕ کَتھ جایہِ پیوٚو ہامٕے۔ امام حسین علیہ السلام۔ ادٕ اوس دٔچھُن تہٕ کھووُر۔ نرِ تُلۍ تُلۍ لیلہٕ کران عباس بایے ژھایے، کتہِ روٗد ہم؟ ودان میانہِ بایو، دپ دم پاکس تروتھس پیری منٛز پکہٕ۔ اکبر شاہ، مےٚ زِنہٕ چھا اکھ میانہِ بایہِ، قابلِ سکینت۔ اکھ بایو، یِژھٕے برادری کٔرۍزِ، یِژھٕے برادری۔ وَتہِ پٮ۪ٹھ مٔرۍزِ۔ انوار مےٚ آیے بوے رایے، وۄنۍ ہبا انوار مےٚ۔ وۄنۍ ہبا انوار مےٚ آیے بوے ووٚدنس میانہِ بایو، یِہوٚے گیا برادری تہٕ یی چھا داب۔ یِہوٚے گیا برادری۔ یِہوٚے گیا برادری۔ کُنسٕے ترٛاوانَے چھا سردارس کُنہِ۔ پانے تُلان مشک علم، پانے انان، پانے تُلان مشک علم۔ پیارانٕے، یہِ گوٚو سکیٖنہٕ ترٛیشی چھے۔ سیٖنس پٮ۪ٹھ اَتھٕ۔ برکت پانہٕ جو جوانو، کُس فریاد ژھٹان مظلومِ کربلا۔ دوٚپنس میانہِ بایو، متولا تام تم بنیوے نا۔ مژولر درٛاو تام۔ میانہِ پہلوانے، شان بڑِ میانہِ۔ ییٚلہِ اَتھ اُستاد آمُت اوس، اُستادَس بانگ ٲسۍ دِوان جناب زینب سلام اللہ علیہا۔ اَتھ کوٚر پَنُن بوے پننِس بٔڑِ بابَس۔ دوٚپنَس، بٔڑِ بابو، ظُلمَن زیرن سۭتۍ میانہِ بٔڑِ بابو۔ جناب زینب سلام اللہ علیہا کُس فریاد ژھوٚٹُن پننِس بٔڑِ بابس۔ ووٚدُر بٔڑِ بابو، نتہٕ کورِ۔ میٲنِس بابس کٲنٛسہِ خبر نینا بٔڑۍ بابو، نتہٕ کورِ۔ آے بہٕ دَپہٕ ہَس بٔڑۍ بابو، مےٚ ہسا بوے مار تمام کوٚر ہے بٔڑۍ بابو۔ بٔڑۍ